یِمن میوٗل نہٕ۔ یِمن میوٗل نہٕ امام حسینس کربلا قبرٕ وال۔ قبرٕ وال، قبرٕ وال۔ یِمن میوٗل نہٕ کربلا قبرٕ وال، کربلا۔ گژھان چھِ کربلٕچ زیارت کرنہِ کورِ مولا، سُہ روزِ اِستاد امام حسینس، کورِ مٲلِس امام۔ وٕچھو یام دیٖدو، أسۍ یام وٕچھو۔ پرو کلمہٕ، أسۍ پرو سُے کلمہٕ یُس پیغمبر سُنٛد کلمہٕ چھُ۔ پرو کلمہٕ، انو اسلام، أسۍ یام وٕچھو دیٖدو۔ ییٚلہِ ہسا أسۍ سُہ وٕچھو پننیو چشمو، کِتھ پٲٹھۍ أسۍ نارس گژھان گُلزار۔ أسۍ پرو تٔتی کلمہٕ، بیٚیہِ انو أسۍ اسلام۔ دپان یُتُے بوٗز مولا حضرت امیر، کیٛاہ کوٚر امیر المومنینن؟ ادٕ پھُٹرِتھ سُہ بیل مرتضیٰ علی۔ کٔرِتھ جُدا گوٚنڈُن نارا تٔتھۍ گوٚنڈُن صلوات۔ دپان حضرت امیر المومنین علی ابن طالب علیہ السلامن کوٚر اشارٕ۔ آز چھِ تواریخ دان لیکھان، آز چھِ فتح خیبر۔ چھِ حض فتح خیبر؟ اکثر کیلنڈرن، ڈکشنرین پٮ۪ٹھ چھُ یِوان لبنہٕ، کیٛازِ بہٕ چھُس نہٕ وۄنۍ تیوٗتاہ زانان کینٛہہ۔ آز چھِ فتح خیبر، یعنی خیبرُک جنگ یا خیبرُک دروازٕ چھُ فتح گوٚمُت۔ دپان، ولہٕ وَن یہِ اشارٕ کیٛاہ گوٚو؟ یتن یتن حضرت امیر المومنین طالب علیہ السلامن اشارٕ کوٚرُے، تتن ٲسی فقط یا اکھ انگُشتِ مبارک، نتہٕ اوس زٕ انگُشتِ مبارک۔ ہم اوسا یہِ اژدھا شِکار کرُن تہٕ زٕے انگُشتِ مبارک اوس، ہم اوسا آفتاب واپس پھِرُن تہٕ زٕے انگُشتِ مبارک ٲس، ہم اوسا خیبرُک دروازٕ تہٕ زٕے انگُشتِ مبارک۔ دپان ڈاکٹر کالکا پرشاد، دپان، جو پانچوں انگلیاں اٹھتی تو عرش اٹھ جاتے۔ پتہٕ حض یار، ییٚتہِ چھِ واریاہ سٹوڈنٹ۔ جو پانچوں انگلیاں اٹھتی تو عرش فرش اٹھ جاتے، غنیمت جانو کہ دو ہی انگلیوں میں باب خیبر ہے۔ صلوات پرو۔ آز آوُس دۄہٕے فِکر۔ دپان زِ غنیمت جان، یتن یتن امیر المومنین اشارٕ کوٚرُے، اگر تٔمۍ اشارٕ کرے پانٛژو انگُشتِ مبارکو سۭتۍ، یعنی پوٗرٕ دستہِ مبارکہٕ سۭتۍ، تیٚلہِ تُلے یتھ زٔمیٖنس تہٕ آسمانس تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ قٲلیٖن یا چٹٲے وٹان چھِ۔ دپان مولا علی علیہ السلامن کوٚر اتن تہِ اشارٕ، ادٕ پھُٹرِتھ سُہ بیل علی مرتضیٰ، کٔرِتھ جدا آہن تٔتھۍ گوٚنٛڈُن۔ دپان ییٚلہِ دن پیوٚو پتھر، اتھ گوٚو نار ظٲہِر۔ تمیُک ہیزم نرم دزان گرزان، نارا پدید و گوس نارا۔ پٔرِو صلوات۔ دپان امیر المومنین علی ابن طالب علیہ السلامن، کیازِ دۄہُک تہِ آوُس اَکہِ اشارٕ سۭتۍ اشارٕ، تہٕ بیل دنُک اشارٕ تہِ آو، تہٕ اَسہِ آو سٲلِم انشاءاللہ وصوٗل۔ خدا کرِ قبوٗل انشاءاللہ۔ یہِ مصنف ونان، دپان ییٚلہِ امیر المومنین اشارٕ اَتھ بیلہٕ پٲترِس کوٚر، یہِ پیوٚو پانے۔ دن کتہِ روٗد؟ اتھس منٛز دن تہِ ترٛوو امیر المومنینن پتھر۔ ییٚلہِ اتھ دنس نار ظٲہِر گوٚو، یُس تہِ یہِ جماعت ٲس، یِمو ہیوٚک نہٕ یہِ نار برداشت کٔرِتھ۔ یِمو کوٚر نہٕ نار برداشت کِہیٖنۍ۔ دپان یِم ژٔلۍ واریاہ دوٗر کِنارس، چھِ اتھ نارس تماش وٕچھان۔ امیر المومنین کیٛاہ کوٚر؟ دپان امیر المومنینن کوٚر پنُن دستہٕ، یہِ پنُن پایے مبارک، یہِ ترٛووُن اتھ بیلہٕ دنہٕ کِس نارس منٛز۔ دپان مولا سٕنٛدیو عزادارو۔ ییٚلہِ امیر المومنین طالب علیہ السلامن اتھ منٛز، نارس منٛز پایے مبارک ترٛوو، پھۄلنٲے رنگ رنگ ازہار، تھدِ ورٲے زُو وندے رنگ رنگ ازہار، پھۄلنٲے رنگ۔ تکلیف ما گژھِ اگر صلوات سوزو؟ ؤنِو، أسۍ تہِ چھِ نارس منٛزٕے مولاس آلو دِوان، مگر اَسہِ تہِ چھِ اَکہِ نارُک وہم، اَسہِ تہِ چھِ اَکہِ نارٕچ فِکِر، سُہ گوٚو نارِ۔ انشاءاللہ تَتہِ آسہِ اَڑٕ وَتے مولا، اَسہِ دِیا تور گژھنہٕ، أسۍ منٛگوس خۄدایا، اَسہِ کر آز نارِ جہنم آزاد۔ پھۄلنٲے، وُنہِ ووٚنمو زُو یِمن دہنن، رنگ رنگ ازہار، پھۄلنٲے رنگ۔ گوٚو نارس تِتھ گوٚو۔ خدایَن پھۄلنٲے رنگ رنگ ازہار رنگ۔ دپان امیر المومنین سٕنٛدِ پایے مبارک ترٛاونہٕ سۭتۍ یہِ نار روزان نارٕے نہ۔ دپان اتھ گٔے مختلف قٕسمٕکۍ پوش تیار۔ مختلف قٕسمٕکۍ پوش گٔے تیار۔ دپان ییٚلہِ پایے مبارک تُلان امہِ نارٕ منٛز تھوٚد، اتہِ پوشن ہٕنٛدۍ انبار جمع گژھان۔ دپان نارٕ منٛز چھُنہ کانٛہہ چیٖز تھوٚد تُلان۔ ییٚلہِ کُنہِ تہِ جایہِ أسۍ نار واریاہ وٕچھو، پتہٕ تُلو تَمہِ منٛز کانٛہہ چیٖز تھوٚد، اَتھ چھِ ژورِ طرفہٕ یِوان تِم چِنگارِ، چھِنہ تِم تِمرِ وۄتھان۔ دَپان، گوٚو پرٛٮ۪تھ شولس گُل دستا تیار، پرٛٮ۪تھ شولس گُل۔ خلیلس گُل نارس تہِ تھایہِ پھٔلۍ، خلیلس گُل تہِ تھایہِ پھٔلۍ، خلیلس گُل۔ دپان گوٚو پرٛٮ۪تھ شولس گُل دستا تیار۔ دپان پایے مُبارکس منٛز ییٚلہِ یہِ پایے مُبارک تھوٚد وۄتھان اَمہِ نارٕ منٛز، چِنگارِ وۄتھان ژورِ طرفہٕ أکِس أکِس تٮ۪مبرِ پٮ۪ٹھ، أکِس أکِس چِنگارِ پٮ۪ٹھ اکھ اکھ گُل دستہٕ تیار گژھان۔ أکِس أکِس گُل دستس پٮ۪ٹھ اکھ اکھ ساس ہزار دوستان یِوان، یِم پران مداحِ امیر ال۔ بس عزت۔ دپان یِتھے پٲٹھۍ، دوٚپمَکھ یِتھے پٲٹھۍ پھِر خلیل الرحمانس نارس۔ طویل گژھن کلام، یہِ وَنہٕ ضمنی۔ دپان اَمہِ پتہٕ کوٚرُن أتھۍ بیلہٕ پوترِس اِشارٕ۔ اَتہِ تہِ کوٚرُن اِشارٕ۔ دپان اِشارن آو یہِ بیلہٕ پوترن، أمۍ کوٚر احترام، یہِ گوٚو دسایہِ مبارک امیر ال۔ اتھ گٔے جنگی زِرہ تیار، یُس اتھ جنگس، جنگ بازس چھِ آسان لٲگِتھ یُس لباس، سُہ جیکٹ۔ دپان یہِ گٔے، دپان یُس دِژ أمۍ چمک، اتھ جماعتس آو نہٕ امیُک دۄہُک آفتاب لبنہٕ۔ صلوات۔ دپان یِمن موتھ داوودی دیٖن گوٚو أتی ختم۔ یِمن گوٚو سرگرم گژھُن گوٚو، یعنی نرمی آیہِ۔ سر ترٛووُکھ بۄن کُنتھ۔ دپان یِم آیہِ أنٛدۍ أنٛدۍ چھِ امیر المومنینس پران چھِ درود تہٕ صلوات، بیٚیہِ چھُ سُے کلمہٕ پران یُس کلمہٕ چھِ کلمے محمد مصطفیٰ۔ اکھ صلوات۔ مگر یہِ مصنف ونان۔ در کتاب مطالب الاصول۔ ؤنِو معجزہ لیکھان۔ آشکارا۔ کار مو گوٚو اَکہِ امام موسیٰ بن روضس اندر جعفر دو اکہِ روضے امام موسیٰ بن جعفر۔ ؤنِو آما سعیدو، ژاو اکھ آما۔ سٕنٛدِ مجلِسہِ ہُنٛد ناو چھِنہٕ بوزان۔ اگر کالہٕ آسن بوٗزمُت، کالہٕ پٮ۪ٹھ چھُ بیقرار آسان۔ شوق اوس۔ پتہٕ ییٚلہِ صُبحن واتان چھِ، اگر زُوَن ساتھ دیُتنَس، فوری طور چھِ واتان کوٚت؟ خٲلی چھا یِوان؟ کتن یی نہٕ کانٛہہ یِمن یَتھ خٲلی۔ یہِ چھُ اُمید سان یِوان، حضرت زہرا چھِ تَتھ اُمیدَس کران پوٗرٕ۔ ہر کانٛہہ کورِ مول چھُ یِوان مُشکِل ہٮ۪تھ، ہر کانٛہہ عزادار چھُ یِوان حاجت ہٮ۪تھ، چاہے طالب علم آسہِ، چاہے بیمار دار آسہِ، کانٛہہ تہِ آسہِ۔ دَپان چھِ، ییٚلہِ نہٕ مےٚ کُنہِ جایہِ وۄنۍ حاجت درٛاو، وۄنۍ نیرِ حاجت کَتہِ؟ اگر تُہۍ آمٕتۍ چھِو گرو، بس أسۍ کرو یہِ زہر لد امام موسیٰ بن جعفر۔ دپان، أمۍ سٕنٛدِس روضس اندر چھِ اکثر زٲیِر گٔمٕتۍ زِندٕ۔ اکثر چھِ ترٛٲومٕتۍ تَتہِ ڈیتھ آف پوینٹ، یعنی مرنس پٮ۪ٹھ۔ مگر أمۍ چھِ تِژھ باب المرادن، باب الحاجاتن تِمن مُشکِل کُشٲیی کٔرمٕژ، تِمو چھُ تَتہِ روضس منٛز لوٚبمُت شفا۔ أسۍ ما چھِ ہٮ۪کان تور وٲتِتھ اگر أسۍ دٲدۍ لد چھِ؟ أسۍ کیٛاہ دَپان؟ أسۍ تھاوو سٔتمِس اِمام سٕنٛدۍ ناو یِتھ پٲٹھۍ، أسۍ تھاوو ابو الفضل عباس سٕنٛدۍ ناو یِتھ پٲٹھۍ۔ اَسہِ آسان گرِ تعمیٖری کٲم، دَپان، اَدا لاگ ژٕ کٲم، اَتھ تھاوو سٔتِم اِمام۔ چھُنہ؟ یہِ چھُنہ اَسہِ عام الفاظ چھِ وٕنکیٚنَس سانٮ۪ن زبانن پٮ۪ٹھ۔ ییٚلہِ تہِ أسۍ کانٛہہ کٲم کرو، حاجتٕچ کٲم آسہِ، تعمیٖری کٲم آسہِ، أسۍ دَپان، کیٛاہ فِکر چھِ؟ یورٕ یِوان حق ہمسایہ، ما بر فِکر، اَتھ ہا چھِ اِمام پانے، اَتھ چھِ سٔتِم اِمام۔ عزادارو، انشاءاللہ۔ بلاے لگے، بہٕ وَنَے بیٚیہِ زُو وَندَے۔ دَپان، یہِ اعمیٰ کیٛاہ اوس؟ یہِ اوس بُزرگ۔ ییٚلہِ بُزرگی منٛز کانٛہہ بیمار گژھان چھُ، أمۍ سُنٛد چھُ محل آسان ٹھیٖک۔ اگر یُس تہِ أمِس دود لاگوٗ گژھِ، دَپان، یہِ اوس عمر رسیٖد، مگر پرٛٮ۪تھ طبیٖبَس نِش چھُ گوٚمُت، پرٛٮ۪تھ حکیٖمَس نِش چھُ گوٚمُت۔ تمامو چھُ ووٚنمُت، أمِس چٲنِس دٲدِس چھُنہٕ علاج۔ اَکھ چھُکھ ژٕ ہم عمر رسیٖد، بیٚیہِ چھُنہٕ چون دود چھُ لا علاج گوٚمُت۔ أمۍ دوٚپ، ہے، بہٕ گژھٕ تَتھ ہسپتالَس، ییٚمیُک ڈاکٹر چھُ سٔتِم اِمام۔ دوٚپُن، بہٕ گژھٕ توٗرۍ۔ دَپان درٛاو۔ تُہۍ وٕچھزیو، ییٚمِس نہٕ یہِ چشمَن آسان چھُنہ گاش کِہیٖنۍ، کوٗتاہ محتاج چھُ آسان، أمِس کوٗتاہ وقت لگان پَکان۔ کُنہِ ساتہٕ اَمہِ لورِ ہِنٛدۍ سہارٕ، کُنہِ ساتہٕ بیٚیِس مِنت منٛگان، بیٛاکھ أمِس تھپھ کران، دَپان، یہِ آو یِمن دیوارن ساران ساران، گٔلین ساران ساران۔ ٲخٕر کار ووت روضۂ مبارکہِ امام موسیٰ ابن جعفر۔ کیٛاہ اوس کران؟ یہِ چھُ سعید اعمیٰ۔ دوٚپنس، آگ میانیو، میٲنِس دٲدِس تمامو جواب کوٚر آگ میانیو۔ آگا، مےٚ آسہِ جوابٕے کوٚرمُت۔ نہ سا یتھ دروازس پٮ۪ٹھ از اُمیدن آوُس ناد۔ ؤنِوا، یُس یُس وَنان چھُ سُہ وَنہِ۔ دوٚپنَس، آگ میانیو، بہٕ چھُسَے لاچار، بہٕ چھُسَے نہ، نہ، اگر بیٚیہِ تہِ ؤنِو، مگر وَنُن دِیِو۔ أسۍ تہِ چھِنا لاچٲری منٛز، أسۍ تہِ چھِنا ظُلمَس منٛز۔ تمامَن ہٕنٛز أچھ چھِ وَدان۔ بہٕ وَنہٕ خۄدایا، یِم وٕنکٮ۪ن مظلوٗم بَنے، فلسطیٖنَس اَندَر، حماسَس اَندَر، غزہَس اَندَر، خۄدایا، اَسہِ پیوٚو بُزرگ، یہِ حظ چھُ بُزرگ۔ بہٕ دِمہٕ تِمن زوارن اَکہِ لٹہِ دعوت۔ تِمن تکلیف گژھِ، تِم کیُتھ خۄش چھِ گژھان، ییٚلہِ أمِس موسیٰ ابن جعفر سٕنٛدِس شہرس منٛز، روضس منٛز واتان، دپان چھُ، گۄڈٕ کھیٚیِو تُہۍ، چھُ أمۍ سٕنٛز مہمان۔ یہِ تہِ اوس نا مہمانٕے آمُت۔ دوٚپنس، بہٕ کتہِ وتہِ پٔکِتھ ہٮ۪کان چھُس اکھ۔ خدایا، یۄس اَسہِ لاچٲری محتٲجی چھِ، بواسطۂ امام موسیٰ بن جعفر، سۄ لاچٲری، سۄ محتٲجی کر دوٗر۔ امام حسین عزادار تھاوُکھ ہر ہمیشہِ بجا تہٕ آباد۔ آگہٕ کوٚت گژھِ؟ بہٕ تھوٚکُس۔ مےٚ سا باسان وُنہِ نوسان آوُس آگہٕ۔ بس، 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 بس۔ خدایا، یِم حاجت مند چھِ، یِم طالب علم چھِ، پٔرِتھ لیکھِتھ چھِ أتھۍ حاجتس پیاران، سون پرُن گوٚژھ رتھِ کھسُن، اَسہِ گوٚژھ کانٛہہ روزگار میلُن۔ مطلب، یِمو چھِ سخت محنت کٔرمٕژ، واسطہٕ چھُ یہِ باب المراد، سٔتِم امام، تِمن کر بہترین روزگار نصیب۔ کیازِ یہِ چھُنہ مُشکل۔ دوٚپُس، آگہٕ میٛانہِ، وۄنۍ تھوٚکُس۔ وۄنۍ ترٛووُس ساروٕے پتھر۔ یِمن یِمن نِش بہٕ گوس، تِمو دوٚپ، "ژٕ کتہِ چھی دٲدِس علاج؟" ژٕ ہے بلکہِ۔ مےٚ سا دٲد لد آو سیاگ۔ بہٕ چھُس مُسافِر، لاچار چھُس۔ پَر شہرس منٛز آوُس چٲنِس بارگاہس منٛز۔ آگہٕ میٛانہِ کیٛاہ کرٕ؟ آگہٕ میٛانیو، آمُت چھُس اُمیدوار، آمُت چھُس۔ دوا کر مےٚ دردس، دوا کر مےٚ۔ بس، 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 بلاے لگو، بس۔ رسا، أسۍ تہِ چھِنا اُمیدوار آمٕتۍ۔ دیوا أچھو منٛز تیٚلہِ کینٛہہ، ترٛٲیوا پنٕنۍ دٲدۍ تہٕ حاجت برونٛٹھ کُن أمِس باب المرادس۔ أسۍ تہِ چھِ اُمیدوارٕے آمٕتۍ۔ آگہٕ میٛانیو آمُت چھُ۔ خدایا سانٮ۪ن دادٮ۪ن۔ بیمار، بیمار دار چھِ تھٔکۍمٕتۍ آسان، گرِ بیمار للوان للوان۔ پروردگارا، تِم چھِ اُمیدن یِوان، واسطہٕ چھِ یِہوٚے باب المراد۔ تِہنٛدٮ۪ن بیمارن شفا، بیمار دارن ہٕنٛدٮ۪ن بیمارن شفا۔ سٲنِس گرس منٛز تہِ کانٛہہ بیمار، تٔمِس شفا۔ دوٗرِ دوٗرِ پٮ۪ٹھ چھِ یِم دوس یار نظرِ گژھان، اگر یِمن تہِ گرِ بیمار، تِمن تہِ شفا۔ آگہٕ میانہِ آمُت چھُس اُمیدوار، اُمیدن آو سا دوا کرنہِ دردس۔ دپان وُنہِ اوس روضہٕ کِسٕے صحنس اندر، وُنہِ اوس طواف کٔرِتھ روضہٕ کِسٕے صحنس اندر۔ دپان تان ییٚلہِ نظرا ترٲوٕن، أمِس آو چشمن، أمِس آو چشمن گاش۔ یہِ کوٗتاہ اعجاز چھُ۔ دپان یہِ روٚٹُکھ، ییٚلہِ کتھ گٔے نا، یہِ روٚٹُکھ۔ یہِ کِتھ پٲٹھۍ؟ یوٗتاہ عمر رٔسِتھ بُزرگ، اوٚتام تام نہٕ أمِس کٲنٛسے ڈاکٹرن علاج کوٚرمُت، ساروی ووٚنمُت ژٕ تھووُتھ۔ مگر اِمامن ترٛوو نہٕ، اَسہِ ترٛایے اِمام، اِمامن ترٛوو نہٕ۔ اِمامن خۄدایَن بخشس بواسطہ موسیٰ ابن بیبی سٕنٛز بینٲیی یۄس ٲسٕس نِمٕژ، سُہ گٔیَس عطا۔ دٲدِس گوس دوا۔ دَپان وُنہِ چھِ أتھۍ روضسٕے منٛز۔ دَپان یِم روضٕکۍ آے، یِم باقٕے یِمو اَتہِ افراد وُچھ، یِم چھِ أمِس بعضے یِمن پَلوَن منٛز صاف کران، بعضے یِمو پَلوَو منٛز کینٛہہ ژٔٹِتھ تہِ۔ کَمہِ بدلہٕ؟ توٚبرُک بدلہٕ۔ دَپان ہے، اِمام گوٚو أمِس پٮ۪ٹھ سخت مہربان۔ تِم دَپان دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ رُکو یہِ روضٕکۍ خٲدمَن، دوٚپنَس، مہٕ گژھ۔ ژٕ چھُکھ نٮ۪بر نیران، چٲنِس لباسس پٮ۪ٹھ چھِ یِم توٚبرُکن نِوان۔ دَپان، یہِ گوٚو خوشی سان۔ دَپان، ییٚلہِ وۄنۍ أمۍ روضٕکۍ خٲدمَن وۄنۍ أمِس دیُت اِجازت، نیر سا۔ دَپان، وۄنۍ چھِ أتھۍ صحنس منٛز۔ ییٚلہِ أمۍ قدم پھیُر وۄنۍ اوکُن، نیرِ نا گرٕ کُن۔ گوٚو نا اَصٕل پٲٹھۍ گرٕ۔ یہِ لوٗر تہِ پیٚیہِ، تمام یہِ سہارٕ اوس، یہِ پیوٚو پتھر أمِس، ییٚمہِ سۭتۍ یہِ پکان اوس۔ ییٚلہِ وۄنۍ چشمن گاش آوُس، دَپان، ییٚلہِ ہیوٚتُن قدم کڑُن وۄنۍ نٮ۪بر کُن، پٔتۍ کِنۍ گٔیَس آواز۔ بہٕ وَنہٕ کۄس آواز؟ حٲضرِ مجلس چھُوا؟ آواز گٔیَس، اے عزادار، اے دوستدار، اُمیدوار گوٚکھ، اُمیدوار گوٚکھ، زانٛہہ سورُے نہٕ چشمن گاش، زانٛہہ سورُے نہٕ چشمن گاش۔ اوا عزادارا، ژٕ ٲسۍ ہر وقتہٕ میانہِ زہرٕ لوٚت چشمہٕ کران۔ أسۍ دَپوس نسا آگہٕ سانیو، تِمن زہرٕ لد چشمن دگ ما چھے آگہٕ۔ کیٛاہ کوٚرُکھ أمۍ سٕے اِمامس؟ ییٚلہِ یِہوٚے اِمام اَننووُکھ مدیٖنہٕ پٮ۪ٹھ ہارون رشیٖدن بغداد، بٲدیان، بٲدیان چھُس ترٛاوان، تھاوان چھُس بٲدیانس اندر، اَکہِ بٲدیان چھُس کڑان، بیٚیِس بٲدیانس منٛز چھُس تھاوان۔ دوٚپُن، ییٚلہِ آمُت تھٲوِوُن، دوٚب زٔنجیٖر کٔرِتھ تھٲوزیون، مگر پتن تھٲوزیون، منٛزباگ تھٲوزیون۔ تنگ جاے تہِ اگر آسہِ، مگر منٛزباگ تھٲوزیون۔ کیٛازِ؟ یُتھ نہٕ اِمام اگر لوسان آسہِ، یہِ گژھِ نہٕ لوسہٕ کَرُن کینٛہہ۔ بہٕ وَنہٕ، ییٚلہِ اِمام تھوٚوُکھ منٛزباگ بٲدیان زٔنجیٖر کٔرِتھ، اِمام سُنٛد حال کیٛاہ اوس؟ ییٚلہِ اوس اِمام لوسان، ییٚلہِ اوس زنجیرن دیشان۔ بازارس دوٚپنہٕ، أمۍ کیٛاہ ووٚن؟ دوٚپنَکھ، نیٖمُن تختس پٮ۪ٹھ کوچہِ بازر پھیرنہِ۔ یُتھ اِمامس سٮ۪کھ تہٕ سوٗر لارن، یُتھ اِمامس سٮ۪کھ تہٕ سوٗر لارن۔ بیٚیہِ کیٛاہ کٔرِو؟ دوٚپنَکھ، ظٲلمن دوٚپنَکھ، یہِ چھُنہٕ ییٚتہِ حقدار۔ یہِ چھُنہٕ۔ ظٲلمن ووٚننَکھ، یہِ نہ چھُنہٕ حقدار، یہِ چھُ مۄغلُک وطن دار، یہِ چھُنہٕ۔ دوٚپُن، یہِ چھُ مدیٖنُک وطن دار۔ یہِ نہ حظ چھُنہٕ ییٚتہِ حقدار کِہیٖنۍ۔ یہِ چھُنہٕ ییٚتہِ حقدار۔ بیٚیہِ یہِ چھُنہٕ اِمام، یہِ چھُ اِمام چھُ، یہِ چھُنہٕ مگر حقدار ییٚتیُک کِہیٖنۍ۔ تُہۍ نیٖزیو نہٕ یہِ تَتھ مقبرَس منٛز یَتھ منٛز تھاوان چھِ۔ تُہۍ نیٖزیو، اَتہِ چھِ أنٛدۍ کھۄتہٕ الگ مقبرٕ، یہِ چھُ کُنہِ ساتہٕ چھُنہٕ۔ دوٚپُن، یہِ چھُنہٕ ییٚتہِ حقدار۔ نیٖوُن مُسافِر، کیٛازِ؟ دوٚپنَکھ، یِمَن چھِ وراثت۔ یِمَن چھِ وراثت۔ یِمَن چھِ وراثت۔ دوٚپنَس، کیٛاہ وراثت؟ دوٚپنَکھ، یِمَن میوٗل نہٕ۔ وَنان، یِمَن میوٗل نہٕ اِمام حُسینَس کربلا قبرٕ وار۔ قبرٕ وار، قبرٕ وار۔ یِمَن میوٗل نہٕ کربلا قبرٕ وار، کربلا۔ یُس چھِ کربلٕچ زیارت کرٕنۍ، یُس کورِ مولا، سُہ روزِ اِسناد اِمام حُسینَس کورِ مٲلِس اِمام۔ یِمن میوٗل نہٕ، یِمن چھِ وراثت۔ یِم چھِ وٲرِث تَمہِ کِنۍ۔ یِمن اوس اِمام حُسین تہِ کربلاہَس منٛز۔ سُہ تہِ اوس ترٛٮ۪ن دۄہَن ڈولان ہٮ۪تھ جِگر۔ ترٛٮ۪ن دۄہَن ڈولان ہٮ۪تھ جِگر۔ مٲدانَس منٛز۔ یہِ اوس ڈولان ترٛٮ۪ن دۄہَن ہٮ۪تھ جِگر پار۔ یِمن چھِ وراثت۔ یہِ چھُنہٕ کَرُن۔ یَتھ تۄہہِ ووٚن تختَس پٮ۪ٹھٕے، تۄہہِ ووٚن کٔدلَس پٮ۪ٹھ ڈولناوُن۔ دوٚپہَس، کیٛازِ؟ نَتہٕ نیٖوُن مُسافِر مزارَس۔ کیٛازِ؟ یِمن چھِ وراثت۔ یِمن چھُ حِصہٕ، یِمن چھُ میٖراث۔ کیٛاہ؟ یِمن بَچہِ میوٗل نہٕ قبرٕ وار اِمام حُسین۔ سُہ تہِ اوس تمام بٲے گوٚبُر ہٮ۪تھ ڈولان۔ کَتہِ؟ سُہ تہِ اوس ڈولان ہٮ۪تھ جِگر پار، پنٕنۍ لۄکٕٹ جِگر پار ہٮ۪تھ، جوان ہٮ۪تھ، علمدارِ کربلا ہٮ۪تھ اوس ڈولان۔ مگر کتہِ؟ کربلہٕ کِس مٲدانس منٛز تحتِ سقطہ اوس نا امام حسین ڈولان؟ دپان عمر ابن سعدن کوٚر حُکم، شمرا، وٕچھان چھُکھا امام حسینٕچ بے کسی؟ وٕچھان چھُکھا امام حسین اوس بادشاہ، مگر اکھ دفعہ بنیو فقیٖر مرگہٕ سۭتۍ۔ دوٚپنس، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، وۄنۍ روٗدُے نہٕ امام حسینن بیٚنٮ۪ن روٗدُے نہٕ وۄنۍ مالہِ۔ امام حسینن چھُے نہٕ وۄنۍ کٕہٕنۍ۔ أمِس چھے بیٚنہِ، أمِس چھے کورِ، تِم ونان دۄکھ تہٕ دٲد پننٮ۪ن باین، پننٮ۪ن گبرن، مگر وۄنۍ ووت تۄہہِ گبر تہِ شہیٖد کٔرِتھ، بٲے تہِ شہیٖد کٔرِتھ۔ بہٕ ونہٕ تۄہہِ دوستن، ییٚلہِ کٲنٛسہِ بیٚنہِ چھُنا مُصیٖبت یِوان، سُہ کوٚت گژھان؟ سُہ گژھان مالنہِ کِس گرس منٛز۔ دَپان ییٚلہِ جناب زینب یہِ منظر وُچھ، کیٛاہ وُچھُن؟ حسین تہِ ڈولان، عباس تہِ ڈولان، علی اکبر تہِ ڈولان، شہزادے قاسم تہِ ڈولان۔ دوٚپُن، اَتہِ کیٛاہ چھُو ڈولان؟ دوٚپُن، میٲنِس مالِس طوٗفان گوٚو پٲدٕ۔ وۄنۍ کوٚت گرٕ گژھٕ میانہِ؟ تیٚلہِ چھِ مےٚ مالِس دود باوان پانو۔ چھا جناب زینب المومنین دَپان، مےٚ سورُے مایُن ڈولان چھُ نا میانہِ۔ جناب زینبس ییٚلہِ گۄڈٕ ہاس جناب زینبس مے بوو گۄڈٕ ہاس۔ دوٚپنس، واو، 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 مسافری وُچھان چھُکھ نا، واو، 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 دینر نارس ناچار، دینر نار۔ مےٚ آو وننہٕ بیٚیہِ 5-10 مِنٹ فرق۔ نہ ترٛاوٕ أتی مجلس منٛز۔ دَپان، دینر نارس ناچار۔ کَرِ گرٛاوٕ۔ کٔمۍ کَرِ گرٛاوَس، واوَس گرٛاوٕ؟ حضرت زینب۔ دوٚپنَس، واوا، وٕچھان چھُکھا أمیٖر بیٚنہِ ہٕنٛز مسافری؟ وٕچھان چھُکھا أکِس أمیٖر بیٚنہِ کِتھ پٲٹھۍ آیہِ غریٖبی، فقیٖری؟ مےٚ چھُ تمام مالیُن ڈولان۔ اما ژٕ کر یٲری؟ واوَن دوٚپُس زینب، واوَس آیہِ زبان۔ زینب کیٛاہ؟ دوٚپنَس، ژےٚ نہ چھُے نہٕ نجف کُن راو کینٛہہ۔ ژٕ کرکھٕے شیرِ خۄداے سٕنٛز کورِ یٲری؟ ہے واوا، گژھکھا نجف؟ گژھکھا؟ ژےٚ نہ چھُے نہٕ راو، مگر ژٕ گژھ مےٚ کر یٲری۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، واو، تَتہِ اَنتن باب میون ناو۔ مےٚ پتھر بِہتھٕے وَنو، تَتہِ اَنتن باب میون نامدار، نار ہاوس یہِ زوٚن۔ اَنتن باب میون نامدار، اَنتن باب۔ مُشکِل چھُ یِوان، کَس چھُ آلُر دِوان؟ مُشکِل کُشا شیرِ خۄدایا۔ مُشکِل کُشا چھُ ہر أکِس کورِ مول سُنٛد کفیٖل۔ خۄدا بوزِ سانٮ۪ن کورٮ۪ن، سانٮ۪ن گرِکٮ۪ن کورٮ۪ن، حاضریٖن کورِ مالٮ۪ن کورٮ۪ن سان، تمامن کورٮ۪ن کرِ بجا تہٕ آباد۔ مگر آوارٕ گٔے زینب۔ مُسافِر بنے زینب۔ تیٚلہِ وَنہِ مےٚ، التن بابا۔ مرگن مُسافِر کٔرٕس واوو، مےٚ چھا شہرٕ پتہٕ شہرٕ پھیرُن واوو، مےٚ ما حضرت عباس روٗدُم واوو۔ پتہٕ چلان چھِ یِمن تتھ نارس ژھٮ۪وراوان۔ التن بابا۔ حضرت زینب بوٗزِو، بواسطۂ حضرت زینب ابو المصائب۔ بیٚیہِ چھِ خۄدایَس شُکر یِہوٚے باب المراد موسم نجات۔ أسۍ چھِ دٲدۍ رَب، أسۍ چھِ حاجات مند۔ سانٮ۪ن دادٮ۪ن کر پننہِ لطفُک دوا۔ اَسہِ تہِ چھِ نیرُن ییٚتہِ، ییٚتہِ چھُنہٕ کٲنٛسے روزُن، مگر اَسہِ کر تَتھ نارَس گُلزار۔ آو، آو، دٔپۍزٮ۪س ژےٚ کِتھ پٲٹھۍ نجفہٕ آرام اوے وو۔ دٔپِس پزیا مٲلِس کوٗر ترٛاوٕنۍ مُشکِلس منٛز؟ پزیا کوٗر آسہِ بابہٕ بابہٕ ودان، کوٗر آسہِ بایہِ بایہِ ودان، کوٗر آسہِ مُشکِلس منٛز تہٕ مُشکِل کُشا ترٛاوِ لارٕ؟ تُہۍ ؤنِو وۄنۍ مےٚ سۭتۍ کِتھ پٲٹھۍ آسہِ زینبن ووٚنمُت؟ التن بابا۔ بس۔ تُہۍ چھِو جناب زینب، جناب زینب چھِ، تُہۍ چھِو کورِ مٲلۍ واللہ، مےٚ چھِ واریاہ کورِ مٲلۍ یِوان نظرِ۔ تُہۍ تُلِو گۄڈٕ اَتھٕ، تہٕ کورِ مول آسہِ توتہِ آسان مجبوٗری دُنیاہَس، کورِ ہٕنٛزِ میلہِ۔ خۄدایا، وَتھ چھِ زینب۔ تٔمِس سانٮ۪ن کورٮ۪ن یِتھ مُشکِل دِ، سانٮ۪ن کورٮ۪ن ہٕنٛدٮ۪ن مُشکِلَن کر آسان۔ تُہۍ تُلِو وۄنۍ نٮ۪رِ، تُہۍ تہِ تُلِو وۄنۍ نٮ۪رِ۔ واو، وُکہِ پٮ۪ٹھ مُسافِری پیٚیَم واو۔ زینبس چھِ نظر مےٚ کوٚت چھُ واتُن۔ التن بابا۔ بس یِم ترٛےٚ بند۔ بس ترٛےٚ بند۔ گۄڈٕ تُلِو اَتھٕ، دَپُس، خۄدایا واسطہٕ چھِ یِہوٚے زینب۔ سانٮ۪ن کورٮ۪ن، سانہِ کورِ کر بچت آباد۔ کورٮ۪ن منٛز چھِ تِم دٲدۍ، یِم نہٕ أکِس بیٚکِس ہٮ۪کان چھِ بٲیِتھ، مگر پتہٕ چھِ یِوان سُہ۔ حضرت زینب مسافر۔ ؤنِو حظ، اَکہِ لَٹہِ وَنو حظ بیٚیہِ، یہِ چھُ کورِ مول۔ یِمَے زٕ بند پَرٕ۔ اَنتن باب میون نامدار، یہِ ظُلمہٕ نار آوَس۔ بہٕ کیٛاہ وَنَس؟ بہٕ وَنَس یِمَن تقریٖری۔ بہٕ وَنَس، مےٚ ہو بٲے سُنٛد بیمار، لوٚگُم منٛز نارَس۔ بَلاے لَگے سُہ وَنُن۔ مےٚ چھُ بٲے سُنٛد تازی دار کَتہِ؟ نارَس منٛز۔ وا وا واپَس۔ یہِ کلام بوٗز۔ وا وا واپَس۔ دوٚپنَس، زینب، زینب، ژٕ چھُکھ شیرِ خۄدا سٕنٛز کوٗر۔ تَتہِ ما پرٛژھ مےٚ چون بابہٕ، زینب کیٛازِ آیہِ نہٕ مٲلِس نِش پانَے؟ کوٗر چھِ مٲلِس نِش پانَے گژھان، ییٚلہِ تٔمِس دود آسہِ بابہٕ، مُصیٖبت آسان بابہٕ۔ سُہ کیٛازِ آیہِ نہٕ پانَے؟ اگر مےٚ چٲنۍ بابن ووٚن، زینب کیٛازِ آیہِ نہٕ پانَے؟ زینب، بہٕ کیٛاہ وَنہٕ چٲنِس بابَس؟ جناب زینبَن دوٚپنَس، دوٚپنَس، ژٕ ؤنۍ زِ سلام۔ دٔپۍ زِ زینبن زوٚر نہٕ سُہ یی سوٗر مٔلِتھ تہٕ بے رِدا پننِس شیرِ خۄدایہِ بابس نِش۔ مگر وۄنۍ یی زینب تِتھے پٲٹھۍ، وۄنۍ یی تِتھے زینب تِتھے پٲٹھۍ۔ کِتھ پٲٹھۍ؟ بے رِدا تہٕ سوٗر مٔلِتھ۔ ژٕ کیٛاہ ؤنۍ زٮ۪س؟ ژٕ دٔپۍ زٮ۪س، اَکُے جواب روزٮ۪س تابہٕ۔ ژٕ دٔپۍ زٮ۪س، تس مورُکھ علمدار۔ کیٛاہ ؤنۍ زٮ۪س؟ علمدار۔ دٔپۍ زٮ۪س، تس مورُکھ۔ آ، جناب زینب حضرت، جناب زینب حضرت۔ تس مورُکھ علمدار، تس مورُکھ۔ بس یہِ اکھ بند بوٗزِ۔ دپان ییٚلہِ نارٕ کہِ جوشہٕ سۭتۍ تِم معصوم سوٚتہِ، ٲسٕکھ جناب زینب کران زارٕ پار۔ کیٛاہ سا ٲسٕکھ ونان جناب زینب؟ تُہۍ دیٖزِ کَتھ۔ دوٚپنکھ در دِلو وۄنۍ بہٕ کیٛاہ دِمو؟ کیٛاہ؟ خدایے صبر دیٖنو۔ صلى الله عليك.